اسلام علیکم ژےٚ کیاہ چھُے ناو حاجہ ژٕ چھَکھ روزان شُنٛگل پورِ یہِ کیاہ وٲتی کوٗر اچھا مےٚ وَن تہٕ ییٚمہِ ساتہٕ ژےٚ خانٛدار گُزرے تہٕ اوس مےٚ دانہٕ بمہٕ سۭتۍ سُہ کیاہ اوس تور کران تَمہِ دۄہ سُہ حظ گٔیا گُپنن نوٗن ہیٚتھ سُہ اوس پَکان تٔمِس آو کھۄرَس تَل کیاہ تانۍ تہٕ پھوٚٹ پَتہٕ حظ گُزریو سُہ تٔمسٕے سۭتۍ اچھا اچھا تہٕ تَمہِ ساتہٕ تَنہٕ پٮ۪ٹھ کٔژ ؤری گٔے سَتھ ؤری حظ تَمہِ دۄہ آز تہِ چھَکھ ژٕ تقریٖبن 35 تَمہِ دۄہ کٔژ ؤری ٲسٕکھ ژٕ اَہن حظ آسان 30 ؤری 30 ؤری گوٚو جوانٕے اَہن حظ اَمہِ علاوٕ کیاہ شُرۍ چھِ ژےٚ زٕ بَچہٕ کِتھ پٲٹھۍ چھَکھ پَنٕنۍ زِندگی گُزاران کِہیٖنۍ نہ حظ بَس بہٕ ٲسٕس پانہٕ کَران قٲلیٖن کٲم وۄنۍ چھَس نہٕ ہیٚکان کِہیٖنۍ کٔرِتھ آز چھَس بیمار آز گٔیم 2 ؤری وۄنۍ چھَس نہٕ ہیٚکان کِہیٖنۍ کٔرِتھ أسۍ چھِ پیٚوان واریاہ مُشکِل ژےٚ کیاہ چھُے ناو حاجہ خانٛدارَس کیاہ اوسُے ناو بشیٖر احمد مٔلِک روزان چھَکھ شُنٛگل پورِ وٕنیُک تام کۭتیاہ لَٹہِ نِیُکھ تُہۍ اور سوٚمرٲیِتھ کہِ ؤلِو سا تُہۍ چھِو توسمہٕ دانہِ کِتھ پٲٹھۍ گوٚو واریاہ لَٹہِ حظ نِیَکھ أسۍ سوٚمرٲیِتھ دوٚپُکھ کیاہ گوٚو أسۍ دوٚپُکھ یِتھ کَنن گوٚو تِم گُزرے یِتھ کَنن تہٕ تِمو کوٚر نہٕ اورٕ غورا کِہیٖنۍ نہ دیُتکھٕے أسۍ کِہیٖنۍ نہ حظ کِہیٖنۍ نہٕ أسۍ چھِ واریاہ غریٖب أسۍ کیاہ کَرو لۄکٕٹۍ بَچہِ چھِ پانہٕ أسۍ چھِ پیٚوان واریاہ مُشکِل اچھا گوٚو ٹوٹل مطلب یَتھ منٛز اَتھ منٛز ٲسۍ این جی اوز چھِ واریاہ این جی اوز چھِ پھیران گورمینٹ نان آرگنایزیشن یِم چھِ پھیران یا ییٚتٮ۪ن تہِ چھِ کیٚنٛہہ این جی اوز چلان توسمہٕ دانَس منٛز چھِ کیٚنٛہہ این جی اوز